وِدیا پراپتی۔ لکھن رامس تِتھی ٲسۍ اوس بھگوان سٮ۪ٹھاہ سۄندر تہٕ گۄنوان پانہٕ ناران۔ سُہ اوس اوتارٕ آمُت بھوٗمی پٮ۪ٹھ یور، کرٕنۍ تس رٲچھ دھرمس دھرمُکُے زور۔ ستُک ستکار رامُن راج ہاوُن، کرُن وۄدھار گالُن پانہٕ راوُن۔ دۄہن منٛز گٔے کھسان مینان اکھ اکھ، أچھن برونٛہہ کنہِ بڑان گٔے سٲری بالک۔ یِہُنٛد لۄکچار کوٗتاہ لوٗبوُن اوس، پکُن، بولُن، گِنٛدُن کیٛاہ شوٗبوُن اوس۔ یِمن وُچھ وُچھ لبان شٲنتی برابر، یہِ دشرتھ رازٕ ماتایے سراسر۔ 6 وٕہٕرۍ بالک یُتھُے وٲتۍ لولہٕ بوٚرہوکھ، یِمن نٲلۍ یونہِ ترٛووُکھ، پیار کوٚرہوکھ۔ وِدیا پراپت کرنہِ آشرم سوزنہٕ آیہِ۔ وشِشٹھ مُنین تِمن بوٚر لول تَے ماے۔ أتی وِدیا پران گٔیہِ ریٚش کُٹی منٛز تہٕ سۭتۍ سۭتۍ کلا ہیٚچھنُک کوٚرُکھ سنٛز۔ سٮ۪ٹھاہ کیٖرتھ یِمو پرٛٲو سٲرِسٕے منٛز۔ مہرشی کرنہِ لوٚگ یِمہٕ سوزنُک سنٛز۔ دۄہا سپدو وشِشٹھ جی آو پانے، تہٕ یِم بالک أنِن گرٕ لولہٕ سانے۔ وُچھِتھ یِم رازٕ دسرتھ خۄش سٮ۪ٹھاہ گوٚو، تہٕ سۭتی پانہٕ گۄرٕدیٖوس پرن پیوٚو۔ یِتھے پٲٹھۍ ژورٕ بالک سۄکھ بران گٔیہِ تہٕ لوٗکن راش تَے آشا ہُران گٔیہِ۔ وشوامترُن سنکلپ۔ دۄہا اکھ رازٕ دشرتھ ژاو دربار۔ بِہِتھ سٲری ٲسۍ منتری سۄرگہٕ دوار۔ گُروٗ وشِشٹھ یِمن منٛز اوس شوٗبان، تیُتھُے یُتھ تارکن منٛز زوٗن زوتان۔ وننہِ لوٚگ رازٕ پانے سارنٕے کتھ، منس منٛز سنکلپ چھُم بوٗزِتو ستھ۔ ہیٚتِن وۄنۍ وٲنٛسہِ واتِنۍ رازٕ کُمار، منس کانکھیا مےٚ چھم دِمہٕ ہا بہٕ تتھ تار۔ دپان چھُس وۄنۍ یِمن وٮ۪وہُک سمے آو، خبر پانس مےٚ کیٛاہ چھُم کر کرُن واو۔ بہٕ وٕچھٕ ہا پانہٕ پُترن ہُنٛد ویوہار، ادے لگہِ ہیم مےٚ پوٚز ییٚمہِ بوسرے تار۔ یہِ بوٗزِتھ سٲری دربارۍ خۄش سٮ۪ٹھاہ گٔے۔ تتھاستو یِمو کوٚر زن لبُکھ زے۔ یِمو کوٚر ساروی جیکار رازس، سٮ۪ٹھاہ آدر کوٚرُکھ ستکار رازس۔ ژۄپٲرۍ گوٚو پٲدٕ زن اکھ ہرش وۄल्لاس، تہٕ دربارس اندر اوس سۄرگُکُے باس۔ تِتھے گٔیہِ کرٛکھ نیٚبٕرۍ کِنۍ، آو کُستام۔ یہِ اوس وشوامتر آمُت کران رام۔ ؤتھِتھ گوٚو رازٕ پانے برونٛٹھ تس درٛاو۔ کوٚرُن سواگت مہرِشس، اندر ژاو۔ سٮ۪ٹھاہ آدر کوٚرُس جیکار رازن۔ دیُتُن آسن تٔمِس ستکار رازن۔ پرٛژھُس رازن، یِنُک ونتو پرٛیوجن۔ مہرِشی چھِو سٮ۪ٹھاہ تھٔدۍ، خۄش مےٚ گوٚو من۔ ؤنِو، کیٛاہ چھُم کرُن، آگیا تُہٕنٛز کیٛاہ؟ ؤنِو، ابھِپرٛاے کیٛاہ تتھ؟ تٲر کینٛہہ چھا؟ شبد یُس تُہنٛدِ مۄکھٕ منٛز نیرِ، کرٕ تی۔ تھٲوِو نِشچے، بہٕ چھُس سیوک تُہُنٛد اکھ۔ ؤنِو، ٲخٕر کرُن کیٛاہ چھُم؟ چھُ شوٗب وق۔ یہِ بوٗزِتھ رازٕ سُنٛد اَدٕ ریوٚش وَنان گوٚو۔ کتھو سۭتۍ سُہ رازس لَیہِ اَنان گوٚو۔ پتو ووٚننس، مےٚ چھُم شری رام نیُن سۭتۍ۔ مےٚ چھِم راکشس اَنان سیتھ، راز تِم کۭتۍ۔ چھُ بس اکھ رام چونُے، یُس کرٮ۪کھ ناش۔ سُباہو بیٚیہِ چھُ ماریٖچ، انہِ تِمن گاش۔ یِہوے چھُم رازٕ بوٗزِو اکھ پرٛیوجن۔ کٔرِو وۄنۍ پوٗرٕ وٲنی میون پھۄلہِ من۔ اما بوٗزِتھ یہِ رازس ہوش زن ڈوٚل۔ ہیوٚکُن نَے کینٛہہ ؤنِتھ، اَدٕ رازٕ گوٚو کوٚل۔ پتو لاکن سِری ونشُک حٮ۪سس آو، تہٕ رازس زن یُتھُے یکبار زُو ژاو۔ أنِن اَدٕ رام لکشمن بٲے لالے، کٔرِن دۄشوے ریٚشِس اَدٕ تِم حوالے۔ اما خۄش کوٗت اَدٕ وشوامتر گوٚو، تہٕ دشرتھ رازٕ تس پادن پرن پیوٚو۔ وشوامتر سۭتۍ رام لکشمن۔ مہارشی درٛاو یامت بالکن سۭتۍ، یِمن دۄن بالکن سۭتۍ تیٖر کمان کۭتۍ۔ سٮ۪ٹھاہ سۄندر تہٕ شوٗبان تیٖژ پرٛاوان۔ وتن أنٛدۍ پٔکھۍ پرٛکرتی پوٗرٕ چھاوان۔ یِمو سریو ندی نِش راتھ گُزرٲو۔ پکان برونٛہہ گٔیہِ یِمو شکتی پنٕنۍ بٲو۔ ژھنٛڈان گٔیہِ ون تہٕ کوہ یِم برونٛٹھ کُن درٛاے۔ ییٚتٮ۪ن کانٛہہ آشرم جوٗٹُکھ توٚتن ژھاے۔ پرٛژھان گٔیہِ پرٛشن کۭتیاہ رام لکشمن، یِمن سورُے ونان گوٚو ریوٚش تہٕ ست زن۔ پکان برونٛہہ کُن دِوان تھکھ کُنہِ کران واس، سۄندر جاین ہُنٛدُے بوزان اِتِہاس۔ ریٚشِس پرُژھ رامنے، ؤنۍتو یہِ کتھ جان، یہِ گنگا کِتھ سنا پٲٹھۍ یور واتان؟ امِچ کیٛاہ وارتا اسہِ زٲنۍ انۍتو؟ یہِ کِتھ پٲٹھۍ آیہِ پرتھوی پٮ۪ٹھ تہِ ؤنۍتو۔ ونان گوٚو ریوٚش سٮ۪ٹھاہ وٮ۪ستار سانٕے تہٕ بووُن سورُے اِتِہاس دانہٕ دانَے۔ کٔرِتھ راتھا أتی وِشرام پرٛووُکھ، پگاہ اَدٕ پرٛاتہٕ کالس قدم ترٛووُکھ۔ پکان گٔیہِ برونٛٹھ، بُتھِ اکھ آشرم آو، سٮ۪ٹھاہ سۄندر تہٕ پاون درشنی ناو۔ اما اتہِ اوس نَے کانٛہہ اکھ تہِ روزان، ونس منٛز روٗدمُت کیٛاہ تام باسان۔ پرٛژھنہِ لوٚگ رام امچی وارتا جان۔ پتے وشوامتر گوٚو بوزناوان کتھا اہلیایہِ ہٕنٛز۔ سٮ۪ٹھاہ پتہٕ کالہِ گوتم اکھ ریٚشا اوس۔ سُہ تپسی گیانوان مہاریٚشا اوس۔ کران تپسی سُہ ییٚتہِ تتہِ آشرم اوس۔ ژۄپٲرۍ اکھ سۄرگہٕ دارا اتہِ پوٚز درم اوس۔ ترٛیٚیا تس اہلیا ٲس باگیوانا، سٮ۪ٹھاہ سۄندر تہٕ رٕپِٹھ درموانا۔ تٔمِس ہِش ٲس نہٕ سۄندر بیٛاکھ کانٛژھا۔ ژۄپٲرۍ اوس رٕف تٔمۍ سُنٛد اکھ مثالا۔ سۄ زن ٲس سِریہِ پرٛزلان زوٗن زوتان۔ سۄ زن ٲس بوسرس کُنہِ اپسرا جان۔ تسُنٛد انٛگ اوس اکھ اکھ صاف نِرمل۔ تسُنٛد آکار ویوہار شۄد تہٕ ژنٛژل۔ اکٲے بُتہٕ رٲژ پٮ۪ٹھ ٲس بس اہلیا۔ پتی گوتم رشی ٹٲٹھ تس اہلیا۔ پوِتر پتیورتا اکھ ناو اوسُس۔ پتی سُنٛد راتھ دۄہ پوٚز بھاو اوسُس۔ کرن سیوا دورُن ورت سمیس سۭتی۔ پژھٮ۪ن پوٗزا تِمن یِم اوٚت یِوان کۭتۍ۔ دۄہس راتس بیہن اتھ دارسٕے منٛز۔ پزِچ سیوا پزیُک بھاوا یِہوے سنز۔ ژۄپٲرۍ شہرت اسٕنز ٲس تیٖژ سۄندر، تہِ بوٗزِتھ کوٚل اما گوٚو رازٕ اِندر۔ تٔمِس من گوٚو کۄٹل، وٮ۪ژار وۄپدیوس۔ دۄہس راتس یِہوے اکھ باو تس اوس۔ دپان اوس، کر وُچھن اہلیا برس لول۔ رٹن ییٚلہِ سۭتۍ پانس، ادٕ ژلٮ۪م لول۔ دۄہا سپدیو تہٕ اِندر راتھ کیُتھ درٛاو۔ بے شوٗنکہِ پٲٹھۍ، ژوٗرِ پٲٹھۍ آشرم آو۔ مُنی گوتم سٮ۪ٹھاہ سُلہِ یارٕ بل اوس۔ اہلیا اتہِ کُنی وٲتِتھ اندر پیوس تہٕ لوگُن رٲو اتہِ گوتم ریشی سُنٛد۔ اہلیایے زون یُن پننِس پتی سُنٛد۔ پتی اوس شرٛان دھیانس منٛز ندی پٮ۪ٹھ۔ کۄٹل من ہٮ۪تھ اِندر آمُت بدی پٮ۪ٹھ۔ مُنی سُنٛد رٲو اِندرن دورمُت اوس۔ اہلیایے باس تامتھ گوتمُن سُنٛد گوس۔ اما یامتھ مُنی آو، آشرم ژاو۔ وُچھُن اِندراز اتنَے تس کۄٹل بھاو۔ یہِ زونُن یام دۄشوے پاپہٕ لد یِم۔ چھِ پٔزۍ پٲٹھۍ میانہِ درٛشٹی شاپہٕ لد یِم۔ دیُتُن شاپ پانہٕ اِندرازس کوٚرُن شور۔ ژےٚ وۄنۍ سہواسہٕ نٲری ہُنٛد نہٕ ییٚتہِ یور۔ دوٚیِم شاپ ادٕ اہلیایے دیُتُن بوز۔ ژٕ بن شِلا تہٕ ییٚتنَے کٔنۍ بٔنِتھ روز۔ یپٲرۍ ییٚلہِ واتہِ شری رام پانہٕ کُنہِ دۄہ، ژرن تٔمۍ سٕنٛدۍ ژےٚ لگنے ادٕ لبکھ ژھۄہ۔ لبکھ بیٚیہِ ادٕ سۄندر ترٛیٚیہِ رٲو یکبار۔ اہلیایے بیٚیہِ بنکھ ادٕ بو کرے پیار۔ ؤنِتھ گوتم رشی اتہِ درٛاو گوٚو دوٗر۔ یہِ آشرم پانے تیوٗگُن گوٚو اتٮ۪ن سوٗر۔ تنے پٮ۪ٹھٕ آشرم وٲران سپدیو۔ ژۄپٲرۍ ادٕ سٲرِسٕے اتہِ فان سپدیو۔ وشوامترن کتھا شری رامسٕے ؤنۍ۔ اندر ژاو رام اتہِ، تٔمۍ پانہٕ وُچھ کٔنۍ۔ اما یامتھ ژرن شری رامہٕ سٕنٛدۍ پیٚیہِ، شِلا گٔیہِ غٲب، اہلیا تھوٚد ؤتھِتھ گٔیہِ۔ یپٲرۍ گوتم رشی آو اوٚت دُبارے، کٔرٕن اہلیا سویکار وارٕ کارے۔ اما ییٚتہِ آشرم زن پرون نوٚن درٛاو، ہرش وۄلاس ژۄپٲری بیٚیہِ لوٚگ چلے جاو۔ کٔرِتھ لیٖلایہِ شری رام برونٛٹھ کُن درٛاو، پکان گٔیہِ برونٛٹھ ادٕ مِتھلا نگر آو۔ سیٖتایہِ تہٕ رام ژندرُن گۄڈنیُک میُل۔ یُتھُے نگرس اندر وٲتۍ رام لکشمن، سٮ۪ٹھاہ ہرشس وُچھِتھ گٔیہِ بٲے ست زن۔ مہارِشن ژۄپٲرۍ ادٕ درٛشٹیا ترٛٲو، یِمن دۄن رازپُترن تٔمۍ نگر ہٲوۍ۔ ووٚنُن پتہٕ رامچندرس، پوشہِ چھٲوِو، ژٕ نِن سۭتۍ پانہٕ لکشمن، کُنہِ مہٕ رٲوِو۔ گٔژھِو مندرس اندر، پوٗزا کٔرِو جان، منورتھ سٮ۪د کران مٲج پوٗرٕ کلیان۔ گٔژھِو وۄنۍ پوش لٲگِو بھاوٕ مایے، سفلتا تۄہہِ چھِ پرٛاران جایہِ جایہِ۔ یہِ بوٗزِتھ رام لکشمن درٛایہِ دۄشوے، مہارِشی یَس کوٚرُکھ پرٛنام، سۄے زَے۔ یُتھُے یِم بٲے دۄشوے برٛونٛہہ ہنا درٛاے، وُچھِتھ اَتہِ واٹِکا سۄندر سٮ۪ٹھاہ جاے۔ وُچھِکھ ساکشات جگت امبا نژان زن، ژۄپٲرۍ سۄندر یہِ اَتہِ پرٛزلان ہن ہن۔ اما زن ٲسۍ پرٛزلان سِری ساسا، پٔزۍ پٲٹھۍ اوس اَتہِ زن سۄرگہٕ واسا۔ یہِ درٛش وُچھ وُچھ سٮ۪ٹھاہ گوٚو رام ہرشس۔ پھُلے ٲس کوسمن بے وایہِ برجس۔ وُچھان أنٛدۍ پٔکۍ دِوان وۄنۍ کوسمن رام۔ أکِس اکھ پوشہِ سۄندر نیترٕ ابھِرام۔ یُتھُے پتھ کُن نظر ترٛٲو رامچندرن، وُچھِن کنیایہِ واریاہ شامہٕ سۄندرن۔ سٮ۪ٹھاہ سۄندر، سٮ۪ٹھاہ ریٖپٹھ گۄنوان، یِوان پوٗزایہِ مندرس آسہٕ لاران۔ اما زن آسہٕ آمژٕ اپسرایہِ، یِمے آکاشہِ وژھمژٕ لولہٕ مایہِ۔ یِمن اوس سارنٕے کھسوُن یہِ یووَن، یِمن کومل شریٖر پرٛزلان ہن ہن۔ اما ٲسۍ میٖنۍ میٖنۍ یِم پوٗرۍ ترٛاوان، ژۄپٲرۍ اوٚنٛد پوٚکھ یِمن زن مُشکہٕ ناوان۔ سۄگنٛدی ٲس پھٔہلان دوٗر تیلان، تہٕ سٲرٕے واٹِکا یکبار شولان۔ یِہُنٛد مَس واوٕ سۭتۍ گرٛایہِ ماران۔ أچھن تُلہٕ ترٛاوٕ کیٛاہ تام آسہٕ ژھاران۔ یِمن سۭتۍ ٲس اکھ بالا سٮ۪ٹھاہ پرٛٲنۍ۔ یِمن منٛز ٲس کُنۍ نٔنۍ، بس سۄ اکھ زٔنۍ۔ سۄ ٲس سۄندر، سٮ۪ٹھاہ سۄندر، سٮ۪ٹھاہ جان۔ سۄ ٲس زن زوٗن آکاشس کران مان۔ یِمن ٲس سارنٕے منٛز تیٖژ سۄندر، سۄ زن ٲس کرٛینٛکھ پرٛزلان واجہِ اندر۔ شریٖر کومل تہٕ انگ انگ نارٕ برٛیٚیہِ زن۔ وُچھِتھ تس دیوتاہن لچھ برٛہمان من۔ نِتھٕر پمپوش، مۄکھ پرٛوٚن سِری پرکاش۔ ژۄپٲرۍ ٲسۍ ژھایہِ ۂلۍ تامتھ رٹان گاش۔ تسُنٛد شرنگار ہیٚرِ بۄن تیٖزٕ پرٛاوان۔ نپان ٲس زوٗن تارکھ تس کران مان۔ أچھن تُلہٕ ترٛاوٕ تٔمۍ سُنٛد جود زن اوس۔ تسٕنٛز درٛشٹی تِتھے پھٹنس یِوان بوس۔ دٔچھِنۍ کھووٕرۍ یُتھُے أمۍ اکھ نظر ترٛٲو، منٕچ کانکشا یہِ زن تٔمۍ کوسمن بٲو۔ یُتھُے درٛشٹی أنِن پھیٖرِتھ وُچھُن کیٛاہ، أتی تس برٛونٛہہ پہن کُمار جورا۔ سٮ۪ٹھاہ سۄندر، سٮ۪ٹھاہ اکھ لوٗبوٕنۍ جوٗرۍ۔ اما کمہِ باغہٕ منٛز آمٕتۍ پھُلِتھ ٹوٗرۍ۔ یپٲرۍ بالک، ہُپٲرۍ زن دیوتا یِم۔ یپٲرۍ سادے، ہُپٲرۍ تٔدۍ آتما یِم۔ یِمن دۄن بالکن زن رازٕ لکشن۔ یپٲرۍ کمہِ رایہِ آمٕتۍ، کیٛاہ پرٛیوجن؟ یِمن دۄن منٛز چھُ بوٚڑ اکھ پوٗرٕ اوتار۔ یہِ ما آمُت چھُ اثرن کرنہِ سمہار؟ یہِ پوٗرنہٕ زن چھُ اوتار پانہٕ بھگوان۔ لکھن أمۍ سٕنٛدۍ پٔزۍ پٲٹھۍ رازٕ سنتان۔ اما دَے پوزِ نا میون زارٕ پارے؟ منورتھ میون گژھِ نا سیٚد دُبارے؟ مُدے گٔنٛڈ یُتھ جنک پُتری أمِس کُن، پنٕنۍ سۄد بۄد مٔٹھٕس ادٕ لٔج تٔمِس کُن۔ خبر ٲسا أمِس کینٛہہ رام ما چھُ؟ یہِ ما دیوی مِلن چھُم شام ما چھُم؟ وُچھِتھ سیٖتا یہِ رامس روٗزِتھٕے گٔے۔ مُدے گنٛڈ تام رامن منٛزٕ گٔے لَے۔ سخی سیٖتایہِ سۭتۍ یِم لولہٕ مایے، تِمن گوٚو آشچر یور کور آیے۔ تِمو یامتھ یہِ زون سیٖتایہِ گوٚو کیٛاہ؟ تٔمِس لٔگۍ کرنہِ ٹھٹھٕ یِم لولہٕ واریاہ۔ گوٚژھُے پٔزۍ پٲٹھۍ آسُن یِہوے سٲمی۔ یہِ جوٗرۍ ٲس شوٗبوٕنۍ زن رام رٲمی۔ یہِ بوٗزِتھ أنٛدری سیٖتا لرِ پھِرُن لوٚگ۔ سٮ۪ٹھاہ ہرشس گٔژھِتھ لویُن أکِس دوٚگ۔ بیٚیِس کُن کلہٕ پھِرُن، اکھ زیٖر دِژنس۔ سخی ٲس بیٛاکھ، اکھ تس ژُمُٹھ ہیٚژنس۔ یِتھے پٲٹھۍ تٔمۍ أنٛدٕرۍ کِنۍ پوٗز بھگوان۔ نیٚبرٕ کِنۍ روٗز سخین سۭتۍ منٛدچھان۔ گٔنٛڈِن گُلۍ أنٛدرٕ منہٕ کِنۍ تس دیس جان۔ مےٚ کرتم پوٗرٕ منہِ کامن دیاوان۔ ہُپٲرۍ نارد مُنیٖشور آو آکٲش۔ وُچھِن سیٖتا لٔگِتھ اَتہِ زَن تہٕ وَلہٕ وٲش۔ تیُتھُے آکاش وٲنی گٔے اَمازن۔ ژٕ بوز سیٖتے، سفل گژھِ چٲنۍ منہِ کامن۔ کنن سیٖتایہِ گٔیہِ آکاش وٲنی تہٕ آیس لبنہٕ أتھۍ منٛز باگہِ وٲنی۔ پتو لاکن سۄ مندرس یام ژایے، تٔمِس سۭتٮ۪ن سخی أنٛدۍ پٔکۍ تہِ آیہِ۔ پرن پیٚیہِ پانہٕ سیٖتا ماجہِ دیوی، چھِ یۄسہٕ ترٛپرا تہٕ وردٲنی بھوٲنی۔ منورتھ میون کر مٲجی سفل ژٕے، چھسے آمٕژ کھۄرن پیمٕژ پرن بٕے۔ ہرش سیٖتایہِ گوٚو أنٛدری تیُتھُے بس۔ ہیٚژٕن پھورٕنۍ یہِ کھووُر أچھ اَتٮ۪ن تس۔ کٔرٕن آرادھنا سیٖتایہِ ماجے، وزنہِ لٔگۍ سۭتۍ تس اَتہِ زن تہٕ باجے۔ توٚتا لٔج کرنہِ ماجے بھاونایے، سفل کر وۄنۍ ژٕ میٲنی کامنایے۔ ژٕ مٲجی آد تے انت سار ژٕے چھکھ، تہٕ میانے کرمناوے تار ژٕے چھکھ۔ تتھاستو۔ یہِ بوٗزِتھ مندرٕ نیٖرِتھ، پتے ادٕ رازدارس آیہِ پھیٖرِتھ۔ سیٖتا سویمور۔ وشوامترس یہِ شری رام سۭتۍ لکشمن، تہٕ وٲتۍ مِتھلاپُری یِم سٲری ست زن۔ سٮ۪ٹھاہ ٲسۍ شوٗبہِ دار نگری ونو کیٛاہ۔ ژۄپٲرۍ سیٖتا سویمورچی یہِ رژنا۔ سٮ۪ٹھاہ برہمن پنڈت اتہِ کۭتۍ وٮ۪دوان، یگنہٕ کرنس لٔگِتھ یِم ٲسۍ منتران۔ چلان اوس وید پاٹھ، منتر گرزان ٲسۍ۔ ژۄپٲرۍ کم سۄگندی کیٛاہ دزان ٲسۍ۔ تیُتھُے بوٗز رازٕ زنکن رام آمُت، تٔمِس سۭتٮ۪ن مہارشی نگر ژامُت۔ انِن ستکار کوٚرنکھ، لول بوٚرنکھ، نِمنترن پانہٕ دیُتنکھ، سال کوٚرنکھ۔ دھنُش جگ وُچھنُکُے ابھِلاش اوسُکھ، وشوامتر یِمن بوٚڈ راش اوسُکھ۔ دھنُش بوٚڈ ناو یتھ پیناک اوسُے، دھنُش شِو سُنٛد سُہ ہٲبت ناک اوسُے۔ کرُن سیٖتا سویمور راجہِ زنکس، دھنُش جگ وُچھنُکُے ابھِلاش زگتس۔ سٮ۪ٹھاہ ٲسۍ رازٕ کۭتیاہ اور آمٕتۍ، تِمن سۭتۍ راز کُمار نگر ژامٕتۍ۔ دپان سٲری ورون أسۍ پانہٕ کنیا، تُلون أسۍ تھوٚد دھنُش، زینون سیٖتا۔ سٮ۪ٹھاہ بلوان سُندر اور آمٕتۍ، منن منٛز سنکلپ ہٮ۪تھ ٲسۍ درٛامٕتۍ۔ أکِس اکھ تھوٚد سُندر بلوان کُمار، اکوے سنکلپ تِمن، سٲری ٲسۍ تیار۔ کُمٲری رازٕ سٕنٛز تیٖژاہ سُندر ٲس، سۄ ٲس ساکشات دیوی، کیٛاہ زبر ٲس۔ تٔمِس مۄکھ ماجہِ دیوی شوٗرمُت زن، تٔمِس انگ انگ سۄندر کیٛاہ پوٗرمُت زن۔ سٮ۪ٹھاہ گۄنوان بۄدِمان ٲس سیٖتا، سٮ۪ٹھاہ ریٖپٹ پرٛزلان ٲس سیٖتا۔ ژۄپٲرۍ زگتس اندر اوس شورٕے تٔمۍ سُنٛد۔ لکشن تٔمۍ سٕنٛدۍ سٮ۪ٹھاہ اوس اہرٕ تٔمۍ سُنٛد۔ یِہے سیٖتا، یِہے سۄندر، یِہے کوٗر، یہِ زن ٲس سِری آکاشس زوتوٕنۍ پوٗر۔ تُلِتھ یُس ہیٚکہِ دھنُش، سُے زینہِ سیٖتا۔ سویمور شرط یی، کُس مینہِ سیٖتا؟ اما یامتھ سویمور گوٚو یہِ آرمب۔ وۄتھان اکھ اکھ دِوان پھیٖرِتھ کران دب۔ سٮ۪ٹھاہ ؤتھۍ رازٕ کۭتیاہ ویٖر کُمار، اما کٲنٛسہِ تہِ ہیوٚک نہٕ دھنُشُکُے بار۔ نہ گٔیہِ کانٛہہ حرکتھٕے دھنُشس، نہ لٔج گرٛاے۔ سٮ۪ٹھاہ گٔیہِ لوٗکھ حٲران، ہے، یہِ کیٛاہ ژاے؟ سٮ۪ٹھاہ کرٛٮ۪کہٕ ناد ووٚتھ، ہے، وۄنۍ کرُن کیٛاہ؟ انہٲرشی روزِ سیٖتا، وۄنۍ سۄرُن کیٛاہ؟ پریشان گوٚو زنک رازا دِوان گتھ۔ اما پٔزۍ پٲٹھۍ چھُنا ویٖرا، یہِ کِژھ کتھ؟ چھُنا دھِکار رازن یور آمٕتۍ؟ اما کم رازٕ کُمار گرِ چھِ درٛامٕتۍ؟ یہِ چھا پرتھوی گٔمٕژ کیٛاہ ویٖرو روٚستُے؟ تہٕ چھا دھرتی گٔمٕژ بلہٕ ویٖرو روٚستُے؟ شبد بوٗزِتھ یہِ لکشمن آو جوشس۔ دِژٕن اکھ کرٛکھ منڈپ، آو سور ہوشس۔ یپٲرۍ سیٖتا ودنۍ جاے مال ہٮ۪تھ ٲس۔ تٔمِس أنٛدۍ أنٛدۍ سخی واریاہ شرٛپِتھ ٲس۔ کران أنٛدری دَیَس ٲسۍ زارٕ پارا۔ دپان ٲسۍ، نیرِ نا کانٛژھا کُمارا؟ اما چھا یوٗت میٲنِس کرمسٕے ور؟ چھُنا اکھ ویٖر ٲخر بھوٗمہِ اندر؟ ؤتھِتھ گوٚو شانت گمبھیٖر پانہٕ بھگوان۔ اِشارہ اکھ کوٚرُن، کھورُن دھنُش جان۔ تُلُن تھوٚد پانہٕ تامتھ ٹاس کوٚرنس، تہٕ کٔرنس ٹُکرٕ جورا پھاس کوٚرنس۔ اما شری رام سُنٛد ویرُتھ وُچھِتھ سٲری۔ ژۄپٲرۍ جاے ناد گرٛز ووٚتھ، گٔے رٔہِتھ سٲری۔ ہرش سیٖتایہِ گوٚو کوتاہ وَنو کیٛاہ۔ پٔنِم ہٕنٛز زوٗن پرٛزلان درٛایہِ سیٖتا۔ تُلِن پٔدۍ وارٕ وارَے برٛونٛٹھ کُن آے۔ ییٚتٮ۪ن شری رام توٚتَن جاے مال ہٮ۪تھ درٛاے۔ تُجِن وَرمال ترٛٲوٕن نٲلۍ رامَس۔ وُچھِن مۄکھ زوتھوُن یٔژٕ کال رامَس۔ تِتھَے پٲٹھۍ کیٛاہ سویمور گوٚو سفل از، تہٕ سیٖتا رام دۄشوٕنۍ گوٚو یہِ میُل از۔ دبادب سوٗز جنکن دشرتھس دوٗت۔ سماچار ووت رازس، گوٚو ہرش کوٗت۔ دۄیو طرفو تیٲری خانٛدرٕچ گٔے، تہٕ أنٛدۍ پٔکھۍ ساروی رازو تہِ لوٚب پَے۔ لگن گوٚو وارٕ کارے سارنٕے مان۔ کنیادان رازٕ زنکن کوٚر سٮ۪ٹھاہ جان۔ تُجِن سیٖتا گۄڈَنۍ رامس پُشرٕنۍ۔ دوٚیِم جوٗرۍ اُرمِلا لکشمن لبکھ زَے۔ شرُتی کیٖرت تہٕ مانٛڈوی کورِ دۄشوَے۔ أمِس یِمہٕ بٲے سٕنٛزٕ کورِ آسہٕ دۄنوَے۔ دِژٕن اکھ کوٗر بھرتس، لگن کوٚرنس۔ دوٚیِن شترُگنس پوٚز لولہٕ بوٚرنس۔ اما کینٛہہ دۄہ گٔژھِتھ اتہِ درٛاو دشرتھ۔ نۄشن ژۄن ہٮ۪تھ ایودھیا آو دشرتھ۔ اودھ پوٗری سٮ۪ٹھاہ گوٚو ہرش ولاس۔ ژۄپٲرۍ اوس رازسٕے منٛز سۄرگُکُے باس۔ سٮ۪ٹھاہ آنند تہٕ سۄکھ بوگان سٲری۔ پزِچ سۄکھ ساویا ونوُن ژۄپٲری۔ یِتھے پٲٹھۍ رازٕ دشرتھ، رانہِ ترٛٮ۪نوَے، پوٚتُر ژور بیٚیہِ تِمن، ترٛیٚیہِ سۭتۍ ژۄنوَے۔ ہرش ولاس اتہِ اوس سۄکھ تہٕ کلیان، نژان اوس رازسٕے منٛز پانہٕ بھگوان۔ یِتھ پٲٹھۍ ووت سروانند پریمی سُنٛد ووٚنمُت کٲشُر راماینُک بال کانڈ یعنی لۄکچار اند۔